لگان بس، نہ گوٚو نہٕ سورُے کفن کینٛہہ۔ بلکہِ تیٚلہِ کیٛاہ گوٚو؟ دوٚپُس، أکِس جایہِ اوس اَتھٕ بنٛد، بیٚکِس جایہِ اوس بیٛاکھ بنٛد۔ علم اوس أکِس جایہِ، مَسہِ کٲنٛسہِ بیٚکِس جایہِ۔ یورٕ چھُ سبب جناب زینبن ییٚلہِ بوٗز، ناد ما لویُن مٔہمٕکۍ شفیق مالِیو۔ پٔتۍ پٲٹھۍ لر ترٛٲوتھ سۄ بیٚنہِ۔ ہاے، ہاے۔ آ بابا شامٕچ وَتھ زانان عباس مالِیو۔ یِمن معصوٗمن کیٛاہ کرے بیٚنہِ؟ اے جوانو، اگر تَگہِ تُلُن، بہٕ وَنہٕ۔ بیٚنٮ۪ن ہٕنٛدۍ غم خار۔ سیٖنہٕ وٲیِتھ۔ بیٚنٮ۪ن ہٕنٛدۍ غم خار۔ مہر ما زیرے نگینو، مہر ما زیرے نگینو۔ مہر ما آسم ارض و سما، مہر ما زیرے نگینو۔ مہر ما زیرے ذوالقرنینو کرِ رشک تہِ نِشِتھ۔ ذوالقرنینو، ذوالقرنینو۔ اللہ تعالیٰ کٔرنو یہِ زیارت قبوٗل۔ آمین۔ امام حسین علیہ الصلوۃ والسلام تھٲینو پرٛٮ۪تھ ہم غم، پرٛٮ۪تھ بلایہِ نِش تھٲینو محفوٗظ۔ آمین۔ حضرت موسیٰ چھُ پیغمبر، یِم ونان، کاش مےٚ تُلن نہ پگاہ رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو رسول اللہ سُنٛد اُمتس چھُ خاص کیٛاہ تام۔ یِم گژھن ہُمن نِش زرِ ہنا مُختٔلِف آسٕنۍ۔ یِم آسن ڈٔلِتھ یِمو نِش۔ یِتھے پٲٹھۍ حضرت سلیمان، یِتھے پٲٹھۍ باقٕے دَپان پگاہ، پگاہ اَسہِ تہِ گژھِ تُلٕنۍ پگاہ از دوستدارانہِ یا از محبانہِ محمد۔ دپان، خدایا، بخش تم سلیمانی احتشام، بخش تم سلیمانی۔ سۭتۍ ہٮ۪تھ آسہٕ تدبیٖرو۔ سۭتۍ ہٮ۪تھ اللهم صل على محمد۔ ژٕ چھُکھ یا ذالجلال والاکرام، ژٕ چھُکھ یا ذالجلال۔ پننہِ پننہِ دہانہٕ، علی کل شیء قدیر، علی صلوات۔ اللهم صل على محمد وآل۔ معبودا، ژٕ چھُکھ یا ذالجلال والاکرام، ژٕ چھُکھ یا ذالجلال۔ کل شیء قدیر، علی معبودا، احسان چون بندن چھُ عام، احسان چون۔ ژٕ خبیٖر ما فی الضمیر، ژٕ خبیٖر۔ صلوات پٔرِو۔ اللهم صل على محمد۔ احسان چون بندن چھُ عام، احسان چون بندن چھُ عام۔ ژٕ خبیٖر ما کُنہِ وِزِ ضروٗری۔ گۄناہو اوٚنمُت، پٔرِو تہِ چھَس، بس کَتہِ؟ چٲنِس رحمتس فصلے چھُنہٕ کانٛہہ فصلے۔ اللهم صل على محمد۔ ؤنِتھ ہیٚکیٛاہ کانٛہہ؟ ؤنِتھ ہیٚکیٛاہ؟ فرض امیُک فرض۔ اَتہِ گاو سرخم فرازن اوس۔ گردن فرازن اوس۔ صلوات۔ اللهم صل على محمد۔ مےٚ سیاہ بختس، مےٚ سیاہ ادٕ کِتھ پٲٹھۍ، مےٚ سیاہ۔ سا پننہِ حمدُک لفظا ادائے۔ سا پننہِ حمدُک لفظا۔ مےٚ چھےٚ تھپھ تس زر پرورس دامنس، زر پرورس۔ سُے بُلند پایہِ چھُ مُداے لولاک، سُے بُلند۔ کُس پیغمبر؟ تس بختہٕ بٔڑِس سروندس تختس، سروندس۔ سُے کرٮ۪م عطا یے پروانَے جنت۔ سُے کرِ۔ ییٚلہِ تہِ کُنہِ تہِ ڈیٹہِ پٮ۪ٹھ گژھو، مےٚ ووٚن کُنہِ زیارتس ییٚلہِ تہِ گژھو، چھُ خۄش یِوان۔ ییٚلہِ أسۍ رسول اللہ سٕنٛز ڈیٖڈ رٹان چھِ، ییٚلہِ أسۍ دہلیز رٹو حضرت ابا عبداللہ الحسین علیہ السلام، ییٚلہِ أسۍ گژھو لۄکٹہِ حضرت، مُمکِن چھا یہِ؟ یہِ چھا مُمکِن؟ یہِ چھا کُنہِ کِتابہِ منٛز لیکھِتھ؟ أسۍ گژھو مولا عباس سٕنٛزِ ڈیٖڈِ پٮ۪ٹھ تہٕ پتہٕ نیرو أسۍ خٲلی؟ کتھٕے چھنہٕ۔ یہِ چھُ سوالٕے۔ تورٕ کیٛاہ یی اِنسان واپس؟ یہِ چھُنہٕ کتھٕے۔ ترٛٮ۪ن دۄہن تھاوُن سُہ تہٕ بچہِ، ترٛٮ۪ن دۄہن، ترٛٮ۪ن دۄہن تھاوُن۔ یہِ تھاوُن جان جان صحبتس منٛز تھاوُن ترٛٮ۪ن دۄہن۔ ژےٚ چھُے گٲنٛٹہِ بعدٕے فٲصلہٕ پانہٕ پٮ۪وان کرُن کہِ نہ، میٲنِس بچس چھُ صحبتُک اثر گوٚمُت۔ یُس وۄنۍ اتھ لۄکٹہِ حضرت تہٕ بڑِ حضرت درمیان روزِ اتھ بین الحرمینس منٛز، ہے، ترٛٲیِن زنٛگے وٲرِتھ۔ یہِ ترٛٲیِو ڈاپھٕے اَتہِ۔ یِہوٚے چھِ سبب۔ جایہِ تہٕ جایہِ چھِ فرق۔ أمِس کھۄر یوکُن گٔژھتن، یِم یِنس نہٕ لوٗر ہٮ۪تھ، کھۄر کیٛازِ کوٚرُتھ اَسہِ کُن؟ نہ۔ ژےٚ تھوٚو تٔکی؟ نہ۔ یِم چھِ سخی۔ یِہُنٛد جوٗد و سخا چھُ زٔمیٖنَس آسمانَس، چھُ مِثال یِوان دِنہٕ۔ یِم وَنَن نہٕ اَتہِ کینٛہہ۔ بلکہِ ژےٚ گژھی وۄنۍ پانَس ظرف آسُن، ژےٚ گژھی وۄنۍ پانہٕ تَگُن، باقٕے کیٛاہ؟ ژٕ کَرَکھ اِمام حُسین سوال۔ پَتہٕ ییٚلہِ یہِ تھکان یہِ زٲیِر چھُ، بہرحال، مےٚ چھِ تھپھ تَس زَرٕ پَرُس داوُن۔ تَس وقتہٕ بٔڑِس سَروَندَس تختَس۔ ہے، بہٕ ہا چھُس، تۄہے وَنو بہٕ، تۄہے وَنو۔ اگر تۄہہِ سۄن تہِ تاجَس آسیو وَسان، اگر تُہۍ سۄن تہِ چھُکرِو تاجَس اَلہٕ، تُہۍ چھِو نہٕ اَلہٕ سۄنَس وٕچھان کینٛہہ۔ اَسہِ چھِ تَتھ، أسۍ چھِ ییٚمہِ دِلہٕ وٕچھان۔ کۄس سا اَلما چھِ اَسہِ یاد پٮ۪وان، أسۍ چھِ سۄنَس سۭتۍ وٕچھان۔ گٔژھۍتو اِمام حُسینَس روضَس۔ تُہۍ وٕچھِو تَتھ ہیٚرِ پٮ۪ٹھ بۄن تَتھ سجٲیِتھ۔ مگر تُہۍ وٕچھِو نہٕ تَتھ کینٛہہ۔ تۄہہِ پیٚیہِ بدل کانٛہہ چیٖز یاد۔ ٹھیٖک چھا؟ اُمید چھَم اِنشاءاللہ أتھۍ سۭتۍ تہٕ بس، بہٕ کَرٕ مۄختصر۔ اَکھ یا زٕ بند پَرٕ بہٕ، زیادٕ پَرٕ نہٕ۔ اَکھ یا زٕ بند دردٕے پَرٕ۔ وۄنۍ درٛاس بہٕ رسول اللہ سٕنٛدِ ڈیٹہِ پَتہٕ۔ اَتہِ نہ حض درٛاس نہٕ بہٕ خٲلی کینٛہہ۔ نہ۔ اِمام حُسینٕنۍ ڈیٹ، اَتہِ نہ حض درٛاس نہٕ بہٕ خٲلی کینٛہہ۔ ژےٚ کیٛاہ توٚرُے فِکرِ بہٕ درٛاس نہٕ خٲلی؟ ہے، مےٚ آوا کانٛہہ وَدُن؟ ہے، بہٕ گوس آب اَتہِ۔ وَن سا، ژےٚ کیٛاہ وُچھُتھ؟ بہٕ ییٚلہِ اِمام حُسینَس ییٚمہِ طرفہٕ ووتُس، وُچھُم، اَتہِ وُچھُم بھیٖڑ، ازدحام چھُ، سٲری وُچھُم وَدان، أڑۍ چھِم دعا پَران، أڑۍ چھِم کیٛاہ تام پَران، أڑۍ چھِم یِتھ پٲٹھۍ پَران۔ بہٕ تہِ گوس، مےٚ دوٚپُس، یا حُسین، مےٚ چھَنہٕ زبانٕے۔ بہٕ کَرٕ کٲشِر پٲٹھی، پَنٕنۍ پٲٹھی کَرٕ بہٕ کَتھ۔ یقیٖناً قبرِ منٛز گژھِ ضروٗری جواب، ژٕ یِتھ پٲٹھۍ آلو مےٚ کَرَکھ، بہٕ بوزَے۔ دوٗرِ پٮ۪ٹھ چھُم نا۔ بہٕ کِتھ پٲٹھۍ مٔشراوٕ؟ سُہ چھُنہٕ کَتھٕے۔ عزادارو، بہٕ دَپو وازٕ۔ ییٚلہِ اَسہِ بحران چھُنا یِوان، مُشکِل یِوان، اَسہِ چھُ یقیٖناً مُشکِل کُشا یاد۔ یقیٖناً۔ تُہۍ چھِو نا لۄکٹی لۄکٹی چھِو نا، تُہۍ وٕچھِو تُہی کِژھ مجلِس کٔرِو۔ بہٕ وَنو نہٕ تۄہہِ پَتہٕ، تُہۍ کٔرِو مجلِس، نہ تُہۍ کٔرِو پانَے۔ کیٛازِ تۄہہِ چھُو تربیت، تۄہہِ چھُو صحبت۔ خبر کوٗتاہ تُہۍ ژوٗرِ تھٲیِو یہِ تربیت، یہِ چھَنہٕ نیران نٔے۔ یہِ نیرِ تۄہہِ نٔے بار۔ کیٛاہ تہِ کٔرِو تُہۍ، یہِ چھُ تربیت۔ سٲنِس بچس ما ٲسِن محرمس منٛز پَلو ما ٲسِن ننٛگے، لۄکُٹ بچہ، أمِس ما چھِ کِہیٖنۍ لٲگِتھ، کِہیٖنۍ نَے تَگہِ أمِس، دوٚگ تَگہِ أمِس بار صورت۔ یہِ چھِ تربیت۔ بار صورت۔ یِتھَے پٲٹھۍ ییٚلہِ أسۍ کربلا چھِ أسۍ واتان، اَتہِ چھِ أسۍ گژھان خبر کَتھ تام۔ پَتہٕ تۄہہِ چھو درٛے اِمام حُسین اَکہِ لَٹہِ وَنہٕ بہٕ پانہٕ۔ مےٚ ترٛوو یہِ پان، ترٛوو مےٚ پَتھ اَتھ بین الحرمین۔ مےٚ ییٚلہِ سارے زیارتہٕ کَرِ، ییٚلہِ مےٚ سارے زیارتہٕ کَرِ، وۄنۍ چھُس بہٕ دَپان بہٕ کَرٕ ہا علی مرتضیٰ سٕنٛز زیارت۔ بہٕ گژھٕ ہا آگَس۔ مگر بہٕ کِتھ پٲٹھۍ چھُس دِلَس کِتھ پٲٹھۍ چھُس بہٕ پرواز دِوان؟ یہِ شیٚچھ ہٮ۪تھ کِتھ پٲٹھۍ چھُس بہٕ یہِ سوزان؟ یِہوٚے دِل دِتھ۔ تۄہہِ دِیہِ کانٛہہ۔ نتہٕ گژھٕ شیٚچھ ہٮ۪تھ صاحب نجمس۔ صاحب۔ یِم گردن تھٲیِو بۄن، پتہٕ وٕچھِو، تُہۍ وٲتِو پانہٕ۔ نتہٕ گژھٕ شیٚچھ ہٮ۪تھ صاحبِ، دپس آگہٕ میانہِ میون کر مۄکلہٕ۔ تۄہہِ چھُو باسان اَمہِ زیادٕ چھُ مجلس؟ تۄہہِ چھُوا باسان اَمہِ زیادٕ گژھِ وۄنۍ مجلس؟ نہ، یہِ چھُ کٲفی۔ بس۔ اگر امیر المومنین ییٚتی آسہِ نظر کرِ کٲفی۔ نتہٕ گژھٕ شیٚچھ ہٮ۪تھ۔ تَلہ ؤنِو صاحب نجمس۔ صاحب۔ یِہوٚے ساتھ۔ اَتھ ہا چھو تۄہہِ حضرت فاطمہ زہرا دیوتھ مٔزوٗرۍ، مےٚ ہا چھَو نہٕ کینٛہہ۔ تُہۍ چھِو پانہٕ پگاہ تہِ مٔزوٗرۍ آسہِ۔ مگر تُہۍ روٗزِو أکِس ساتَس، روٗزِو بیدار۔ تِژھٕے نٮ۪ماز پَرو، تیُتھُے قنوٗت پَروا أسۍ، یُتھ سیدِ شہداہن پوٚر، ییٚلہِ علی اصغر سُنٛد آسان چھُ۔ تیُتھُے قنوٗت پَروا أسۍ، عزادارو؟ آ، اَکھ چیٖز چھُ، دِل آسہِ مطمئن، دِل آسہِ مطمئن۔ کیٛاہ؟ تُہۍ ؤنۍزیو، تۄہہِ چھُ لفظ وَنُن مایو۔ مایے چھَنہٕ وَنُن کینٛہہ، مایو لفظ۔ وۄنۍ ییٚلہِ اَسہِ وۄنۍ تمام نیران، سٲری اَژان، یقیٖناً اَسہِ چھِ رُکاوَٹ۔ أسۍ ہسا گۄناہ گار، دَپان وۄنۍ سا تۄہہِ کیٛاہ چھُو اَتھَس کیٛاہ؟ أسۍ دَپو اَسہِ نہ حظ کِہیٖنۍ۔ اَدٕ وۄنۍ کِتھ پٲٹھۍ أژِو یور؟ تۄہہِ چھو اِمام حسین تری، بہٕ وَنہٕ رَس رَس پانہٕ۔ کیٛازِ اگر أسۍ ییٚتہِ لۄکٹہِ لۄکٹہِ تہِ چھِ، مگر تۄہہِ تھوٚو نہٕ کانٛہہ پرگی، واللہ۔ یہِ خۄش نصیٖبی ٲس تۄہہِ عزیٖزن جوانن منٛز آز وۄنۍ، تۄہہِ کٔرٕو مجلِس یُس تۄہہِ کرُن آسہِ، مگر گوش تھٲیزیو بہٕ کیٛاہ وَنہٕ۔ ییٚلہِ اَسہِ وَنان کیو ہٮ۪تھ، أسۍ کیٛاہ وَنو؟ بہٕ دَپَس خۄدایا، بہٕ ژھرِوے اَتھو آمُت چھُس خۄدایا۔ بُزرگن دِوان گۄڈٕنیُک فریاد، مےٚ چھُ یور کیُتھ سرمایہِ۔ تٔمِس ریشہِ چھٔتِس۔ ہے جوانو، ووٚنمو وضو، تُہۍ تہِ ؤنِو وۄنۍ، پتہٕ دِمہٕ تُہُنٛد فریاد اکھ۔ گۄڈٕ ؤنِو أمِس بُزرگس بیٚیہِ۔ مےٚ چھُ یور کیُتھ سرمایہِ۔ تٔمِس کورِ مٲلِس۔ ہے، بہٕ وَنَے بیٚیہِ جان، بہٕ وَنَے بیٚیہِ۔ مےٚ چھُ یور سرمایہِ اِمام حُسین۔ تُہۍ پرٛٲرِو خۄدایَس۔ حضرت عباس صٲب وَنان، تُہۍ پرٛٲرِو خۄدایَس۔ بہٕ وَنو بیٚیہِ، بہٕ وَنو بیٚیہِ، بہٕ دِمہٕ نا یِمَن جوانَن یِم فریاد۔ یِمَن جوانَن کیُتھ یِم تی وَنو نا بیٚیہِ سۭتۍ۔ مےٚ چھُ یور کیُتھ۔ ییٚلہِ تۄہہِ پرٛژھو۔ مےٚ چھَنہٕ پَتہ تُہۍ ما منٛدچھِو کانٛہہ۔ تۄہہِ زَن وَنہٕ ہا بہٕ کانٛہہ، نہ، لۄکُٹ لٔڑکہٕ اگر تۄہہِ منٛز کانٛہہ تھوٚد وۄتھِ، ییٚمِس ہا کَمٕے کَمٕے ریش چھِ۔ اگر وۄتھِ تھوٚد، عٲب مہٕ کٔرِو، کھوٗژِو مہٕ کینٛہہ، اگر ہیٚکہِ کانٛہہ تھوٚد ؤتھِتھ، ؤتھِو تھوٚد۔ کانٛہہ مُشکِل چھُنہٕ۔ ؤتھِو کانٛژھا تھوٚد، لۄکٹُے ؤتھِو کانٛژھا تھوٚد۔ تھٲیِو، پرٛٲرِو۔ بہٕ کیٛاہ وَنَس؟ ییٚلہِ تُہۍ برٛونٛہہ کُن گٔژھِو۔ کربلا چھُ، یہِ چھِ حسرتن ہٕنٛز یاد۔ اَسہِ چھُ بِہُس پیوٗ۔ چھُنا؟ تۄہہِ جوانو پرٛژھِو۔ تۄہہِ ییٚلہِ پرٛژھنو، تُہۍ ہا پرٛٲرۍزیو، بہٕ ہا لگو بلاے۔ مےٚ چھُ یقیٖن اِمام حُسینَس پتہٕ۔ یِم ماجہِ بۄنہٕ نیٚبرٕ کنہِ چھِنا وَدَن باغ دِوان، اَمہِ کھۄتہٕ دِیِو تُہۍ بٔڑ وَدَن باغ۔ تُہۍ کیٛاہ ؤنِو ییٚلہِ تُہۍ ژھٔری ٲسِو؟ دٔپِو خۄدایا، مےٚ اکھ کٲم کٔرمٕژ چھنا خۄدایا، بہٕ کتہِ محرمس بیٚہوان اوسُس خۄدایا، مےٚ چھُ یور کیُتھ سرمایہِ۔ وَنان کِنہٕ کیٛاہ وَنان؟ وۄنۍ چھُنہ جوانن وَنُن، نہ سا تٔمِس علی اکبر۔ أمِس شہزاد قاسمس۔ پتھر بِہِو، پتھر بِہِو۔ وۄنۍ دِمہٕ بہٕ کورِ مالٮ۪ن کُن ناو، کورِ مالٮ۪ن کُن دِمہٕ بہٕ ناو۔ تُہۍ پرٛٲرۍزیو، تُہۍ پرٛٲرۍزیو۔ یا اکھ مِصرٕ کرٕ بہٕ، یا اکھ مِصرٕ کرٕ بہٕ ہدیہٕ یِمن پننٮ۪ن ماجٮ۪ن بیٚنٮ۪ن۔ کیٛازِ یِم تہِ چھِنہ آمژٕ۔ تُہۍ دیٖزیو کَن۔ مےٚ چھُ یور کیُتھ سرمایہِ، تٔمِس لارٕ۔ آہ، میانہِ خۄدایہِ، بس۔ سارنٕے ہُنٛد کوٚروٕ تۄہہِ، سارنٕے ہُنٛد۔ تُہۍ پرٛٲرِو۔ کَرکھ نا جناب زینب سٲری بیٚیہِ۔ ہے، مےٚ دیٖزیو معٲفی اَکہِ لَٹہِ۔ مےٚ دیٖزیو معٲفی، بہٕ ہاوٕ تۄہہِ زُو۔ کٔمۍ سٕنٛز ماے چھےٚ مےٚ؟ تٔمِس حضرت سکیٖنہ۔ أمِس حضرت سکیٖنہ۔ صبر کٔرِو۔ بہٕ وَنَے تۄہہِ۔ گوٚو، اَمیُک مطلب گوٚو، یِم أسۍ یَتھ ٹٮ۪نٛٹَس منٛز چھِ، یِمو منٛز روٗد نہٕ کانٛہہ سُہ، ییٚمۍ نہٕ ووٚن۔ میٛٲنۍ جوٲنی قۄربان یِمن نرٮ۪ن۔ بہٕ وَنہٕ بیٚیہِ، بہٕ وَنہٕ۔ یِم نرِ کٔڑِو نٮ۪بر وۄنۍ۔ کٔڑِو یِم نرِ نٮ۪بر۔ کیٛازِ؟ حق چھُ اَسہِ۔ بہٕ وَنہٕ وۄنۍ تٔمۍ سُنٛد مِصرٕ۔ مےٚ چھُ یقیٖن تُہُنٛد یِم نرِ بیٚہن نہٕ کینٛہہ۔ مےٚ چھُ یور کیُتھ سرمایہِ۔ مےٚ چھُ یقیٖن حضرت زہراہس منٛز کانٛہہ جوانا یُس نہٕ سیٖن تہِ وایہِ، لیٚب تہِ کرِ۔ کٔمِس؟ بس، بس، بس۔ بس، بس، بس۔ أمِس حضرت عباس۔ وۄتراو، وۄتراو۔ مےٚ کوٚر وعدٕ تۄہہِ زٕ بند۔ یہِ چھُ ضروٗری زٕ مگر بند۔ اَسہِ کۭژاہ اہمیت چھِ؟ آے، مےٚ کَتہِ یِمہٕ ہا حُسین مٔشِتھ؟ کربلا تاراج کوٚرہس میانہِ مےٚ چھُ یور کیُتھ۔ بہٕ کرٕ تِمن دُعا، یِمن نہٕ اولاد۔ بہٕ کرٕ دُعا تِمن بیٚنٮ۪ن، تِمن بایَن، یِمن نہٕ اولاد۔ مدِ نظر چھُنہٕ کِہیٖنۍ یہِ۔ خدایا قسم چھُ جنابِ حضرت علی اکبر، تِمن سارنٕے کر اولادِ صالحہ عطا۔ سانٮ۪ن ذاکریٖنن، واعظیٖنن، مبلغیٖنن ہُنٛد سایہِ تھاو اَسہِ موٗجوٗد۔ قسم چھِ جناب حضرت فاطمہ زہرا سُنٛد، یِم میٲنۍ عزیٖز، یِم میٲنۍ جگر بند، یِم میٲنۍ جگر گوش، یَتھ منٛز نوحہ پَرن، وٲنۍ مِصرٕ پَرن، مرثی مِصرٕ پَرن، وان یا کانٛہہ واقعہٕ دِن یا فریادٕے دِن، سارنٕے ہُنٛد وَنُن بوزُن کٔرۍ زِ قبوٗل۔ مےٚ اَکہِ لَٹہِ بوٗز۔ مےٚ چھُ یور کیُتھ سرمایہِ علی اصغر۔ بس، بس۔ بہٕ گوٚوُس مطمئن، بس، جزاک اللہ۔ مےٚ ووٚنوُ تۄہہِ اکھ زٕ بند، مےٚ مۄکلو۔ اکھ بند پَرٕ توٚبرُکَن بس، مےٚ چھُنہٕ وۄنۍ زیادٕ کینٛہہ۔ ؤلِو دوستدارو، اکھ زیارت کرو أسۍ۔ سبحان۔ یِم زٲیِر گژھن، نیرن، خۭمہٕ گاہ تہِ وٕچھن، لۄکٹہِ حضرت تہِ وٕچھن، بڑِ حضرت تہِ وٕچھن، وٕچھن نا، بہٕ یِمہٕ واپس۔ یہِ اکھ کتھ کرٕ بہٕ، تۄہہِ روزیو یاد۔ تۄہہِ کیٛازِ چھُو زَن حظ جِگر ژھٮ۪نان، ییٚلہِ تُہۍ أمِس قداوار سُنٛد ناو چھُو؟ تۄہہِ کیٛاہ گژھان؟ تُہۍ ؤنِو۔ تۄہہِ ہا جوانو ووٚنوٕ بہٕ وَدُن، تُہۍ کیٛازِ وَدان؟ تۄہہِ کَتھ چھُو کران؟ بہٕ چھُس کیٛاہ تام وَنان، تُہۍ چھِو وَدان۔ کوٗتاہ محبت چھُو أمِس مولا عباسَس تۄہہِ؟ وٕنہِ چھِ آسان ناو وَننَے أمِس جِناب سُنٛد، تۄہہِ چھُو جِگر پارٕ پارٕ چھُو گژھان۔ ہے، وۄنۍ ہا چھُ قسم امام حسین۔ ییٚلہِ أمۍ لَر ترٛٲومٕژ آسہِ تہٕ جناب زینبس کیٛاہ آسہِ گوٚمُت؟ وۄنۍ ییٖزیو اَکہِ لَٹہِ وَدان وَدان مےٚ جان۔ تۄہہِ ووٚنوٕ، تۄہہِ وَدُن اوسوٕ۔ مےٚ چھُنہٕ اَثرٕے زانٛہہ گژھان۔ مگر تُہٕنٛدِ وَدنہٕ سۭتۍ گوٚو مےٚ ہی سنٛگ دِلَس تہِ اَثر۔ تُہۍ وٕچھِو پانَے تۄہہِ کوٗتاہ ووٚدُو۔ حضرت عباس کٔرۍنو رٲچھ یِمَن جوٲنی۔ بس اکھ جملہٕ کران بس۔ مول نیٚچوٗ، مول نیٚچوٗ، مول نیٚچوٗ، مول نیٚچوٗ، مول نیٚچوٗ، یِم چھِ بِہِتھ۔ مول تہِ چھُ مُجتہد، نیٚچوٗ تہِ مُجتہد۔ حالا، اَتہِ چھُ مہدی باغ چھُ۔ مول وَنان نیٚچوٗس، بہٕ ترٛاوَے سوال۔ کَتھ؟ دوٚپُس، آز ترٛاوَے نہٕ بہٕ، تۄہہِ ہا جوانَن چھُس وَنان۔ دوٚپُس، آز ترٛاوَے نہٕ بہٕ ژےٚ بحیثیتِ نیٚچوٗ سوال کینٛہہ۔ ژٕ تہِ وَنَکھ نہٕ مےٚ اورٕ جواب بحیثیتِ مول۔ دوٚپُس، تیٚلہِ؟ دوٚپُس، بہٕ ترٛاوٕ سوال بحیثیتِ شاگرد، ژٕ دِکھ مےٚ جواب اورٕ بحیثیتِ۔ دوٚپنَس، سوال چھُس کربلاہَس مُتعلِق۔ دوٚپنَس، میٛانہِ شاگردا، تیٚلہِ ترٛٲوزِ سوٗنٛچِتھٕے سوال۔ کیٛازِ؟ بہٕ چھُس زانان سوال کیٛاہ چھُ۔ اُمید چھَم مولاہَس پٮ۪ٹھ، اُمید۔ وَدَن باکھا ہٮ۪تھ گژھٕ بہٕ۔ دوٚپنَس، میٛانہِ وۄستادٕ، کربلاہَس منٛز کُس اوس ساروی کھۄتہٕ قداوار؟ ہاے، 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 ہاے۔ اَکُے مِصرٕ وَنہٕ بہٕ أتھۍ سۭتۍ تہٕ بہٕ ترٛاوٕ۔ ہاے۔ دوٚپنَس، کربلاہَس منٛز کُس اوس قداوار؟ أمۍ ووٚنُس واپس، دوٚپنَس، میٛانہِ شاگردا، مےٚ ووٚنُے نا سوال ہا کٔرۍ زِ وٕچھِتھ۔ سوال کٔرۍ زِ سُے، ییٚمیُک جواب زالُن، ییٚمیُک جواب برداشت گژھِ۔ دوٚپُس، کربلاہَس منٛز کُس اوس قداوار؟ دوٚپنَس، اَتھ کیٛاہ وَنُن چھُ میٛانہِ شاگردا؟ کربلاہَس منٛز اوس ساروی کھۄتہٕ قداوار جناب ابوالفضل۔ دوٚپنَس، کربلاہَس منٛز کُس اوس ساروی کھۄتہٕ لۄکُٹ؟ دوٚپنَس، جناب علی اصغر علیہ السلام۔ ییٚتہِ چھُوا؟ فِکرِ چھُوا تران؟ اگر قداوار مَرِ، قداوار نیرِ، خبر کس اَسہِ بٔڑ، لۄکٹِس ہا بٔڑِس؟ تُہۍ ؤنِو، قداوار سۭتۍ گژھِ خبر بٔڑ آسٕنۍ۔ دوٚپُس، میٛانہِ وۄستادٕ، مےٚ وَن تہٕ، اگر قداوار، ییٚتہِ چھُوا وَدَن باغ؟ وۄنۍ دیٖوا وَدَن باغ؟ ما کٔرِو آز، ما کٔرِو آز۔ تۄہہِ کوٚروٕ گۄڈَے محبت۔ تۄہہِ کوٚروٕ گۄڈَے۔ یِمَن گژھُن زیارت، تۄہہِ کوٚر گۄڈَے۔ جناب زہرا علی ووٚن تۄہہِ 5 دۄہ برونٛہہ، 8 دۄہ برونٛہہ کوٚروٕ دعوت پننہِ اَمہِ عشقہٕ سۭتۍ، پننہِ معرفت سۭتۍ، پننہِ محبت سۭتۍ کوٚروٕ دعوت۔ عزادارو ووٚنوٕ وازو، وارٕ وارٕ ؤنِو، لوٚت لوٚت ؤنِو، اَصٕل پٲٹھۍ ؤنِو، رنٛگہٕ رنٛگہٕ ؤنِو مولا۔ دوٚپنَس، میٛانہِ وۄستادٕ، کربلاہَس منٛز اگر قداوار اوس مولا عباس، لۄکُٹ اوس ساروی کھۄتہٕ جناب علی اصغر۔ دوٚپنَس، قبر گٔژھ بٔڑ آسٕنۍ جناب عباس۔ مےٚ تار تہٕ فِکرِ، جناب أمِس قداوارَس کیٛازِ ٲس علی اصغرَس سۭتۍ لۄکٕٹ قبر؟ أمۍ سٕنٛز قبر کیٛازِ ٲس لۄکٕٹ؟ واپس ووتُس، دوٚپنَس، مےٚ وَنے نا گۄڈَے میٛانہِ شاگردا سوال کٔرۍ تہٕ سُے جواب مےٚ برداشت گژھِ۔ دوٚپنَس، گوٚبرا، قبر چھِ آسان تٔمۍ سٕنٛز بٔڑ، یُس سورُے دفن گژھِ۔ یُس اَتھ سورُے دفن گژھِ۔ اَدٕ میٛانہِ شاگردا گوٚبرا، عزادارو سیٖنہٕ وٲیِتھ، وَدان وَدان، وٲرۍ وَدان وَدان۔ دوٚپنَس، قبر آسان تٔمۍ سٕنٛز بٔڑ، یُس سورُے دفن گژھِ۔ دوٚپنَس، جناب عباس، نہ گوٚو نہٕ سورُے دفن کینٛہہ، بلکہِ تیٚلہِ کیٛاہ گوٚو؟ دوٚپنَس، أکِس جایہِ اوس اَکھ وازُن، بیٚکِس جایہِ اوس بیٛاکھ وازُن۔ علم اوس أکِس جایہِ، مَشہٕ خان بیٚکِس جایہِ۔ یورٕ چھُ سبب جناب زینبن ییٚلہِ بوٗز، ناد ما لویُن، مہمٕکۍ شفیق مالِیو۔ آ، پٔتۍ پٲٹھۍ لر ترٛٲو تہٕ سۄ گٔے۔ السلام۔